نتہٕ شاہ اکبرس کٲنٛسہِ پتہٕ دِمہٕ نہٕ۔ اکھ شانہٕ تہِ شربت آبری، بیٛاکھ قرآن پٔری۔ جناب زینب ودان پننِس بٲیِس، ییٚلہِ وٕچھُن پنُن بوے ڈولان قتل گاہس منٛز، سر وٕچھنس نہٕ کِہیٖنۍ، بدن وٕچھُن ڈولان، أمِس بٲیِس ونان، کرہا علی اکبرس آلو۔ مگر نتہٕ کتھ دِمہٕ ہا بہٕ آلو، کۭتیاہ صاحبہِ برادر چھِ ییٚتہِ۔ نتہٕ بٲیِس عباس۔ دپہس بٲیِس سرٛان دیُن چھی مشک ماتہٕ۔ وۄنۍ فریاد دِوان جناب زینب۔ ییٚمہِ ساتہٕ وٕچھُن بوے ڈولان قتل گاہس منٛز۔ مگر کیٛاہ ووت جناب زینبن؟ اکھ جوانا روزِ علی اکبر نِس ناوس پٮ۪ٹھ اِستاد۔ کیٛازِ تٔمۍ سٕنٛدۍ مُشکِل گژھن آسان، مگر جناب زینب کیٛاہ وَنان پننِس بٲیِس؟ دوٚپنَس، مالِنو، وٕچھ نا یہِ مےٚ یعنی بہٕ ییٚتہِ بادشاہ اوسُس، مگر تِم کیٛاہ وَنہِ، پَتہٕ کیٛاہ وَنہِ؟ بادشاہ اوسم بایو۔ میانہِ بایہِ، یِم وَتہِ پَکوٕنۍ لُکھ ما دَپَن، یہِ اوس بادشاہ، مگر أمِس اَسہِ چھُنہ کانٛہہ گھبراوان أمِس۔ دَپان ما بایو، أمِس تہِ آسہِ۔